السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، تُہۍ چھِو ٹھیٖک اَصٕل پٲٹھۍ؟ ٹاٹھیو بچو، یہِ چھُ شیٚیِم جماعت، آز چھُ اَسہِ پَرُن حسن شاہ خویہٲنۍ۔ حسن شاہ خویہٲنۍ اوس اَکھ بوٚڑ بارٕ ہِسٹورِیَن، اَکھ ہِسٹرٛی دان، توٲریٖخ دان۔ أمۍ چھِ کٔشیٖرِ ہٕنٛز توٲریٖخ لیٖچھمٕژ تہٕ آز پَرو أسۍ أمۍ سٕے مُتعلِق۔ گۄڈٕ وٕچھو یَتھ لِسٹہِ منٛز چھِ کینٛہہ وٲڈ، کینٛہہ لفظ، یِمَن ہُنٛد معنی۔ یہِ چھُ حکیٖم، پرگنہٕ، ژُکۍ در، مورخ، طِب، علمِ نجوٗم، توٲریٖخ دان، پیمٲیِش۔ حکیٖم گوٚو یُس یہِ چھُ علاج کران، یِتھ کٔنۍ ڈاکٹر چھُ آسان، یِتھَے کٔنۍ چھُ حکیٖم تہِ آسان۔ پرگنہٕ گوٚو کانٛہہ بوٚڑ علاقہٕ، ضلعہٕ۔ ژُکۍ در گوٚو ہمدرد، مورخ گوٚو ہِسٹورِیَن، توٲریٖخ دان، طِب گوٚو میڈِکل ساینس، یَتھ وَنو علمِ طِب، یا علمِ نجوٗم گوٚو تارکَن ہُنٛد علم، توٲریٖخ دان گوٚو ہِسٹورِیَن، یُس ہِسٹرٛی لیکھان آسہِ، پیمٲیِش گوٚو مینُن۔ وۄنۍ پَرو بَچو أسۍ یہِ لیسن۔ کھویِم پرگنس منٛز چھُ اکھ گام، یتھ گامُر ناو چھُ۔ یہِ چھُ بنڈپورِ پٮ۪ٹھ 2 کِلوٗمیٖٹر دوٗر۔ اتہِ پٮ۪ٹھ چھےٚ وۄلرس پٮ۪ٹھ تہِ نظر پٮ۪وان۔ واریاہ کال برونٛہہ اوس اتہِ اکھ رُت شخصا بسان۔ دپان سُہ اوس سرینگرٕ پٮ۪ٹھ آمُت۔ رُت حکیٖم اوس، شٲعر تہِ اوس، عربی تہٕ فارسی زبان تہِ اوس زانان۔ لوٗکن اوس اسلامٕچ تعلیٖم دِوان، پرٛٮ۪تھ ساتہٕ اوس رٕژ رٕژ کامہِ کران۔ ناو اوسُس حٲفظ غلام رسول شیوا۔ گوٚو یُس کھویہوم پرگنہٕ، کھویہوم علاقہٕ اوس، یُس یہِ بنڈپوٗرِس منٛز چھُ یہِ واقع، تہٕ اَتہِ منٛز چھُ اَکھ گام، تَتھ چھُ ناو گامُر۔ یہِ گامُر چھُ، یُس یہِ وۄلُر جھیٖل چھُ، اَتھ بٔٹھِس پٮ۪ٹھ چھُ یہِ واقع یہِ گام۔ تہٕ بنڈپورِ پٮ۪ٹھ چھُ یہِ 2 کِلوٗمیٖٹر دوٗر۔ تہٕ اَتہِ پٮ۪ٹھ چھُ برابر وۄلرَس پٮ۪ٹھ نظر پٮ۪وان۔ تہٕ تور اوس سرینگرٕ پٮ۪ٹھ اَکھ شخص آمُت، تَس اوس ناو حافظ غلام رسول شیوا۔ تہٕ یُس حافظ غلام رسول شیوا، یہِ اوس حکیٖم، یہِ اوس شٲعر، تہٕ یہِ اوس عربی تہٕ فارسی زبان تہِ اوس یہِ زانان۔ تہٕ اَتھ سۭتۍ سۭتۍ اوس یہِ لوٗکَن اِسلامٕچ تعلیٖم دِوان۔ اِسلامٕچ تعلیٖم مطلب کیٛاہ گوٚو؟ قرآن شریٖفٕچ تعلیٖم، حدیٖث، احادیٖث سَمجھاوان، نٮ۪ماز سَمجھاوان، اَمِکۍ اصوٗل سَمجھاوان، اَمِکۍ مسلہٕ سَمجھاوان۔ پیٖر غلام حسن شاہ اوس أمۍ سٕے رٕتِس شخص سُنٛد نیٚچوٗ۔ سُہ اوس أتھۍ گامَس منٛز 1833 عیٖسویَس منٛز زامُت۔ یِہوٚے بَنیو پَتہٕ مشہوٗر توٲریٖخ دان حسن شاہ کھویہٲمۍ۔ کھویہِم پرگنُک بسکیٖن آسنہٕ مۄکھٕ چھُس ناوَس سۭتۍ کھویہِم لفظ وَٹنہٕ آمُت۔ گوٚو یُس یہِ پیٖر غلام حسن شاہ اوس، تہٕ یہِ اوس أمۍ سٕے حٲفظ صٲبُن نیٚچوٗ۔ تہٕ یہِ چھُ 1833 عیٖسویَس منٛز زامُت، تہٕ پَتہٕ بَنیو یہِ وارٕ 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 وارٕ، ییٚلہِ أمۍ اعلیٰ تعلیٖم پٔر، تہٕ یہِ بَنیو، یہِ لوٚگ کٔشیٖرِ ہٕنٛز تٲریٖخ لیکھنہِ، تہٕ یہِ اوس کھویہامیُک، تہٕ غلام حسن اوسُس ناو، تہٕ أمۍ تھوٚو پنٛنِس ناوَس سۭتۍ حسن شاہِ کھویہٲمۍ۔ تِکیٛازِ یہِ علاقہٕ، اَتھ چھِ وَنان کھویہوم، تہٕ کھویہوم علاقہٕ آسنہٕ کِنۍ تھوٚو أمۍ یہِ ناوَس پنٛنِس سۭتۍ۔ حسن شاہ اوس لۄکچار پٮ۪ٹھَے دانا دانا زیٖرَک، پَرنُک اوسُس شوق، سُہ اوس سورُے وق پَرنَس لیکھنَس لاگان۔ تٔمۍ پٔرۍ تِم سٲری علم یِم تِم زمانہٕ ضروٗری ماننہٕ یِوان ٲسۍ۔ دیٖنی تعلیٖم پٔرٕن، علمِ طِب پوٚرُن، علمِ نجوٗم پوٚرُن، عربی تہٕ فارسی زبانہٕ پَرن۔ بچو، تۄہہِ آسیو سمجھ آمُت کہِ یہِ دَپان یہِ چھُ اوسمُت زبردست زیٖرَک، زبردست دانا دانا، یعنی أمِس چھِ دانٲیی ٲسمٕژ، خۄدا صٲبَن چھُ چالاک تھوٚومُت، أمِس اوس ماینڈ ٹھیٖک۔ أمِس چھُ اوسمُت زبردست پَرنُک شوق ییٚلہِ تہٕ زیادٕ تر چھُ اوسمُت، زیادٕ وقت چھُ اوس یہِ پَرنَسٕے سۭتۍ دِوان۔ تہٕ أمۍ کٕم کٕم علم چھِ پٔرۍمٕتۍ؟ علمِ طِب چھُ، یعنی میڈِکل ساینس چھُ أمۍ پوٚرمُت، علمِ نجوٗم چھُ أمۍ پوٚرمُت، یَتھ وَنو ایسٹرالجی، تہٕ عربی تہٕ فارسی زبان تہِ ہیٚچھان۔ چوٗنٛکہِ تَتھ زمانَس منٛز اوس عربی تہٕ فارسی زبٲنۍ ہُنٛد زیادٕ رِواج کٔشیٖرِ منٛز۔ تہٕ یِم مُسلِم ٲسۍ، تِم ٲسۍ عربی پَران تہٕ فارسی تہِ پَران۔ فارسی زبٲنۍ ہُنٛد اوس چیلنج آو زبردست ییٚتہِ کٔشیٖرِ منٛز۔ حسن شاہ کھویہٲمۍ سٕنٛدِ وقتہٕ اوس ییٚتہِ رنبیٖر سِنٛگُن راج۔ وزیٖر پنو اوس گورنر۔ لوٗکَن سۭتۍ اوس ناکارٕ ورتاو سپدان۔ حسن شاہ کھویہٲمۍ سوٗز مہراجس اکھ چِٹھۍ۔ اتھ منٛز اوسُن لوٗکن ہُنٛد حال لیوٗکھمُت۔ چِٹھۍ پٔرِتھ بدلوو مہراجن وزیٖر پنو۔ أتھۍ وقتس منٛز آو لارنس صٲب کٔشیٖرِ۔ سُہ اوس سٮ۪ٹھاہ رُت انگریز افسر۔ تٔمۍ روٚٹ حسن شاہ پانس سۭتۍ۔ زٔمیٖنس پیمٲیش کرنہٕ ووت سُہ پرٛٮ۪تھ جایہِ۔ یِتھ پٲٹھۍ کٔر تٔمۍ لارنس صٲبس کٲشِر زبٲنۍ تہٕ کٲشرٮ۪ن ہٕنٛز زان۔ کٲشرٮ۪ن ہٕنٛز سٮ۪ٹھاہ زان۔ حسن شاہ اوس پنجاب تہٕ افغٲنِستان کٮ۪ن طرفاتن تہِ پھیوٗرمُت۔ اَتہِ اوس تٔمِس واریاہن بُزرگن سۭتۍ مُلاقات سپُدمُت۔ بہٕ چھُس بچو، یُس یہِ حسن شاہ سُنٛد دور اوس، تَمہِ ساتہٕ چھُ اوسمُت کٔشیٖرِ منٛز رنبیٖر سُنٛد راج، یعنی ڈوگرٕ راج۔ تہٕ تہٕ تٔمۍ سٕنٛدِ راجَس منٛز اوس وزیٖرِ پنو، سُہ چھُ اوسمُت گورنر ییٚتیُک۔ سُہ اوس جان سلوٗک لوٗکَن سۭتۍ کران کینٛہہ۔ تہٕ ییٚلہِ نہٕ جان سلوٗک لوٗکَن سۭتۍ اوس کران، یہِ لُکھ ٲسۍ تنٛگ آمٕتۍ، اَوٕ کِنۍ لیٖچھ حسن شاہَن تَس چِٹھۍ رنبیٖر سِنٛگھَس تہٕ لیوٚکھنَس کہِ یِم مہاراجَن یُس یہِ گورنر چھُ بَنومُت، أمۍ ہسا چھِ لوٗکھ سٮ۪ٹھاہ تنٛگ أنۍمٕتۍ۔ تہٕ أتھۍ وقتَس دوران چھُ آمُت لارَن صٲب کٔشیٖرِ۔ سُہ اوس کٔشیٖرِ ہُنٛد بندوبست کران، یعنی زٔمیٖنٕچ پیمٲیش کران، زٔمیٖن میٖنِتھ دِوان لوٗکَن۔ تہٕ تٔمۍ روٚٹ حسن شاہ پانَس سۭتۍ، چوٗنٛکہِ حسن شاہ اوس ہِسٹورِیَن، یہِ اوس عٲلِم، أمِس آسہٕ زبانہٕ تَگان، تہٕ تٔمِس گوٚو نہٕ کانٛہہ مُشکِل تَس سۭتۍ کَتھ کَرنَس منٛز۔ تہٕ اَوٕ کِنۍ ہیٚچھنوو حسن شاہَن سُہ کٲشِر زبان تہٕ کٲشرٮ۪ن ہٕنٛز محاورٕ، تِکیٛازِ تٔمۍ چھِ اَکھ بٔڑ بارٕ کِتاب تہِ اَتھ بارَس منٛز لیٖچھمٕژ۔ تہٕ حسن شاہ یُس اوس، سُہ اوس پنجاب تہٕ افغانستان تہِ گوٚمُت، تَتہِ کٮ۪ن بُزرگَن سۭتۍ تہٕ عٲلمَن سۭتۍ مُلاقات کوٚرمُت۔ حسن شاہ کھویِم اوس توٲریٖخ دان، تٔمۍ لیٖچھ کٔشیٖرِ ہُنٛد توٲریٖخ فارسی نثرَس منٛز۔ أمۍ سٕنٛدِس توٲریٖخَس چھِ تاریٖخ حسن وَنان۔ اَتھ چھِ ژور حِصہٕ۔ گۄڈٕنِکِس حِصَس منٛز چھِ کٔشیٖرِ ہٕنٛز جغرافیہ دِنہٕ آمٕژ، بالَن، کوہَن، ناگَن، مندرَن، مٔشیٖدَن، گۄپھَن، جانوَرَن تہٕ جاناوارَن ہُنٛد حال تہِ چھُ اَتھ منٛز لیٖکھِتھ۔ کٔشیٖرِ ہٕنٛز باپتھ تہِ چھِ درٕج کٔرِتھ۔ دوٚیمِس حِصَس منٛز چھُ پرٛانہِ زمانہٕ پٮ۪ٹھ کٮ۪ن بادشاہَن تہٕ لُکَن ہُنٛد حال احوال۔ ترٛیٚیِمِس حِصَس منٛز چھِ اولیاہَن تہٕ آستانَن ہٕنٛدۍ حالات۔ ژوٗرمِس حِصَس منٛز چھِ کٔشیٖرِ ہٕنٛدٮ۪ن فارسی شٲعرَن ہُنٛد مۄخصر زان لیکھنہٕ آمٕژ۔ یعنی یُس حسن شاہَن تٲریٖخ لیٖچھ، کٔشیٖرِ ہٕنٛز تٲریٖخ لیٖچھ، تَتھ منٛز چھِ تٔمۍ مُختٔلِف دورَن ہٕنٛز، کٔشیٖرِ ہٕنٛدٮ۪ن مُختٔلِف دورَن ہٕنٛز ذِکِر کٔرمٕژ۔ تہٕ یا اَتھ چھِ أمۍ واریاہ حِصہٕ تھٲومٕتۍ، پارٹ تھٲومٕتۍ اَتھ ہِسٹرٛی۔ گۄڈٕنِکِس حِصَس منٛز چھِ کٔشیٖرِ ہٕنٛز جغرافیہ أمۍ دِژمٕژ، یعنی کٔشیٖرِ منٛز، کٔشیٖرِ کۭژاہ زٔمیٖن چھِ۔ اَتھ منٛز چھُ اَتھ یُس یہِ زٔمیٖن چھُ، چاہے یہِ گِلگِت بلتِستانَس تام تہِ چھُ اوسمُت یہِ علاقہٕ۔ تہٕ اَتھ منٛز چھِ یِم ہاومَژٕ بال کۭتیٛاہ چھِ، کۄلہٕ، ناگ، مَندَر، مسجدٕ، گۄپھٕ، جانوَر تہٕ جاناوار۔ جاناوار گٔے یِم وُپھ آسان، یِمَن پَکھٕ آسان۔ جانوَر گٔے یِم، یِمَن ژور زنٛگہٕ آسان۔ تہٕ یہِ چھُ گۄڈٕنِکِس حِصَس منٛز درٕج۔ دوٚیمِس حِصَس منٛز چھُ پرٛانہِ زمانہٕ پٮ۪ٹھ کٮ۪ن بادشاہَن تہٕ لُکَن ہُنٛد حال آمُت اَتھ منٛز آمُت باونہٕ۔ ترٛیٚیِمِس حِصَس منٛز چھِ اولیاء تہٕ آستانَن ہٕنٛدۍ حالات، یعنی یہِ کۭتیٛاہ اولیاء کرام چھِ کٔشیٖرِ منٛز تہٕ کَتھ کَتھ آستانَس منٛز کُس بُزرگ چھُ مدفوٗن، دفن، تہٕ اَمِچ ذِکِر۔ تہٕ بیٚیہِ چھُ ژوٗرمِس حِصَس منٛز فارسی شٲعرَن ہٕنٛز مۄختصر زان۔ حسن شاہ اوس کٲشِر پٲٹھۍ شٲعری تہِ کران۔ تٔمۍ سٕنٛز اعجازِ غریبہ نٲوۍ کِتاب چھِ سٮ۪ٹھاہ مشہوٗر۔ اَتھ منٛز چھُ معجزاتِ رسوٗل درٕج۔ کٔشیٖرِ ہُنٛد ژُکۍ در عٲلِم، شٲعر تہٕ مورخ گوٚو 1898 عیٖسویَس منٛز ییٚمہِ عالمہٕ۔ تٔمۍ سٕنٛز قبر چھِ گامرے، یَتھ ریاستی کلچرل اکیڈمی پیوٗر چھُ لاگنومُت۔ یعنی یُس یہِ حسن شاہ کھویِم اوس، یہِ اوس شٲعری تہِ کران۔ تٔمِس سٕنٛز شعر سوٚمبرِنۍ چھُ ناو اعجازِ غریبہ۔ تہٕ اَتھ کِتابہِ منٛز چھُ تٔمۍ تھٲومٕژ معجزاتِ رسوٗل صلی اللہ علیہ وسلم درٕج کٔرمٕتۍ، یعنی ٹیوٚٹھ نبی صلی اللہ علیہ وسلمن کٕم کٕم معجزات کٔرۍ پننہِ زندگی منٛز، تِہِنٛدۍ تِم چھِ أمۍ درٕج کٔرمٕتۍ اَتھ منٛز۔ تہٕ یُس یہِ اوسمُت زبردست ژُکۍ در، زبردست ہمدرد کٔشیٖرِ ہُنٛد، عٲلِم اوس، شٲعر اوس، بیٚیہِ اوس مورخ، یعنی ہِسٹورِیَن، توٲریٖخ دان، تہٕ یہِ گُزریو 1898 عیٖسویَس منٛز۔ تہٕ گوٚو ییٚمہِ عالمہٕ تہٕ گامرے آو یہِ دفن کرنہٕ۔ تہٕ أمۍ سٕنٛدِس اَتھ قبرِ پٮ۪ٹھ چھُ پیوٗر لوگمُت ریاستی کلچرل اکیڈمی۔ تہٕ ٹاٹھیو بچو، مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ لیسن، یہِ سبق سمجھ آمُت۔ تہٕ انشاءاللہ بیٚیہِ گژھو حٲضِر نوٚو لیسن ہٮ۪تھ، نوٚو سبق ہٮ۪تھ۔ توٚتام دِیِو اجازت۔ اللہ حافظ۔ السلام علیکم۔